یِم منافق آسن، یِم چھِ جہنم کِس سیٚکِس تھٲومٕتۍ ربِ کائناتن، ساروی کھۄتہٕ بٔنِم درجہٕ یُس جہنمین اندر آسہِ، تِم آسن منافق۔ اور أتھۍ مقابل چھُ پِتٕر ابو طالب رسول اکرم صلی اللہ علیہ وسلم آسان، ییٚمہِ واریاہ پرورش کٔر، ییٚمہِ واریاہ سوٗد رسول اکرم صلی اللہ علیہ وسلمس یتھ معاملس اندر ییٖتِس کالس یہِ زِندٕ اوس، کٲنٛسہِ مشرکس گوٚو نہٕ یہِ طاقت کہِ أسۍ واتناوو نۄقصان، أسۍ کرو لڑٲے رسول اکرم صلی اللہ علیہ وسلمس سۭتۍ۔ اوے ووٚن تتھ ؤریس اسلامن، یہِ گوٚو غمُک ؤری، ییٚمہِ ؤری دُنیا منٛز درٛاو ابو طالب تہٕ خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا۔ ییٚلہِ ابو طالب گُزریو، غمٕکۍ پہاڑ پیٚیہِ رسول اکرم صلی اللہ علیہ وسلمس۔ اوٚتتھ تام اوس ابو طالب تیٖژاہ پرورش کران، یہِ اوس حضرت علی رضی اللہ تعالیٰ عنہ بستر تراوان، بیٚیہِ طرفہٕ اوس تراوان بستر مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ اوس چینج کران، امہِ پتہٕ اوس تبدیل کران۔ پرژھن والیو پرٛژھ، ژٕ کیازِ تبدیل کران؟ دوٚپُن، مےٚ چھُ خدشہٕ خبر دشمن ما واتناین تکلیف میٲنِس باپتھر محمد صلی اللہ علیہ وسلمس۔ بہٕ چھُس دپان، میون یہِ اولاد گژھِ قربان تہٕ صحیح سالم گژھِ روزُن رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس شاندس پٮ۪ٹھ واز پڑیا، قل یا عم لا الہ الا اللہ احاج بہ عند اللہ۔ اے چچا جان، ژٕ پَر لا الہ الا اللہ، بہٕ بناوے حجت رب العالمین سٕنٛدِ دربار، دٮ۪و ژےٚ تہِ کری رستگار پروردگار۔ أمۍ چچا جانن پوٚر نہٕ کینٛہہ لا الہ الا اللہ، أمۍ مون نہٕ یہِ دعوت، کیازِ أمِس آیہِ نا پنٕنۍ ساتھی ابو جہل وغیرہ، یہِ چھُ تۄہہِ بوٗزمُت، اشارے یوت چھُس بہٕ کران۔ أمِس متعلق کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلمن، فرمووُکھ، ابو طالبس آسہِ ساروی کھۄتہٕ کم عذاب۔ عذاب کیٛاہ آسہِ؟ نارُک بوٗٹھ یا چپٕنۍ لاگٮ۪س پروردگار، امے سۭتۍ آسہِ أمۍ سٕنٛدِس دٮ۪ماغس گرٛٮ۪کھ کھسان، کلُک ٹھانٛڈ آسہِ تھوٚد وۄتھان گرٛیٚکہِ سۭتۍ۔ یِتھ کٲٹھۍ تُہۍ وٕچھان چھِو، یِتھ کٲٹھۍ آبہٕ ٹٮ۪کرِ چھِ گرٛٮ۪کھ کھسان، یِتھ کٲٹھۍ بتہٕ ٹٮ۪کرِ چھِ گرٛٮ۪کھ کھسان، یہِ ٹھانٛڈ چھُ تھوٚد تھوٚد وۄتھان، یِتھے کٲٹھۍ یِہوٚے عذاب کوٚر أمِس متعلق بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ أمِس آسہِ ساروی کھۄتہٕ کم عذاب جہنمُک۔ عذابو کم، ساروی کھۄتہٕ کم عذاب، مگر عذاب تہِ کیٛاہ آسہِ؟ زن تہِ آسہِ أمۍ سٕنٛدِس کلس تِتھے کٲٹھۍ گرٛٮ۪کھ کھسان، یِتھ کٲٹھۍ آبہٕ ٹٮ۪کرِ گرٛٮ۪کھ کھسنہٕ وِزِ امہِ کِس ٹھانٛڈس چھُ ہیوٚر بۄن گژھان۔ رۄبا، یتھ جماعتس دیٖزِ نجات، سانٮ۪ن والدینن دیٖزِ نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن دیٖزِ نجات۔ آمین یا رب العالمین۔ وۄنۍ کِتھ کٲٹھۍ لگہِ مُسلمانس پتہ کہِ یہِ کۄس عمل چھِ رٕژ عمل، بہترین عمل رب العالمین سٕنٛدِ دربار؟ اوے چھِ اہل علم کران بیان، یتھ کتھِ پٮ۪ٹھ چھُ اتفاق اہل علمن کہِ رٕژ عملہِ چھِ زٕ شرط لبنہٕ یِوان۔ رٕژ عمل، رٕژ عمل کیٛاہ گٔے؟ یتھ ثبوت آسہِ از دربار محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ الصلوۃ والسلام کوٚر بیان، فرمووُکھ، رٕژ عمل یۄس آسہِ، رٕژ عمل گٔے یتھ ثبوت آسہِ قرآنس تہٕ حدیثس اندر، امہِ نٮ۪بر یہِ آسہِ تتھ چھُنہٕ رٕژ عمل ونان۔ یہِ کتہِ ہیٚکہِ رٕژ عمل ٲسِتھ؟ یتھ نہٕ مۄہر آسہِ کتاب و سنتٕچ، سُہ عمل ہیٚکہِ نہٕ ہرگز تہِ صحیح ٲسِتھ۔ ادٕ دیٖتن مفتی صٲب جواب، ادٕ دیٖتن دلیل وقتٕکۍ مولوی۔ نا نا، یوٚتتھ تام نہٕ قرآن کرِ بیان، حدیث کرِ بیان، توٚتتھ تام نہٕ یہِ عمل رٕژ عمل پیش پروردگار۔ نا نا، یہِ ہیٚکہِ نہٕ صحیح عمل ٲسِتھ، تِکیازِ قرآن و سنتس اندر چھُ پرٛٮ۪تھ کانٛہہ چیٖز بیان آمُت کرنہٕ۔ اور پرٛٮ۪تھ کانٛہہ چیٖز کوٚر سانہِ خٲطرٕ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔